تخلص چھ سکارپیو تہٕ أمۍ چھِ یژھان آز پنُن ناو چینج کرُن تہٕ یِمنٕے سۭتۍ کرو کتھ زیادٕ تہٕ فیاض صٲب تۄہہِ اوسوٕ فیاض سکارپیو اوتن تانۍ ناو تہٕ آز کیاہ چھُو تۄہہِ تُہنٛدِس ناوس منٛز کیاہ تبدیٖلی آیہِ آز سٲنِس یِہے فیاض سکارپیو روٗد نہٕ ٹھیٖک کِہینۍ اتھ آیہِ پٔتِم اسہِ دوٚپُکھ اتھ کر سا کٲم اتھ کر سا فیاض ٹایگر اتھ ہسا ناو فیاض ٹایگر مےٚ دوٚپُس کیاہ چھُ سُہ گوٚو واریاہ بہتریٖن تِہُنٛد یہِ چھِ گاڑِ ناو حظ فیاض سکارپیو سۄ چھِ گاڑِ ہُنٛد ناو سُہ مہ کٔرِو کینٛہہ سُہ تھٲیِو فیاض ٹایگر تھٲیِو تتھ ناو مےٚ دوٚپُس کیاہ چھُنہٕ اتھ آو واریاہ پٮ۪ٹھ فون دوٚپُکھ نہ اتھ ٲسۍ سُہ فیاض ٹایگر مےٚ دوٚپُس کیاہ چھُ اتھ تھاوو فیاض ٹایگر ناو اچھا فیاض ٹایگر سٕنٛدِس ناوس پٔتۍ کِنۍ کیاہ مقصد چھُ تُہُنٛد وۄنۍ سُہ روزِ واریاہ بہتریٖن یُس ناو روزِ سُہ چھُ واریاہ بہتریٖن تتھ منٛز چھِ سٲری اثر خۄش تہِ تتھ منٛز تمام اثر خۄش تہِ دپان نہ ہُہ تھاو ژٕ ہُہ کر چینج فیاض سکارپیو فیاض ٹایگر تھاو ناو کیازِ یِتھُے بَبر شیرن چھُ محمد شفیع تھوٚومُت بَبر شیر تٔمۍ پانَس تھوٚو تام ژٕ روز فیاض ٹایگر کیازِ تٔمۍ چھُ پانے بَنومُت تٔمۍ کِتھ پٲٹھۍ بَنوو پانے فیاض تٔمۍ چھُ پانے بَنومُت فیاض تٔمۍ چھُ بَنومُت پانے محمد شفیع بَبر شیر تھوٚومُت پانے ناو تہٕ تَتھ چھُنہٕ ہُپٲرۍ میٖڈیاہَس پٮ۪ٹھ گوٚمُت کِہینۍ تٔمۍ چھُ پانے بَنومُت سُہ یُس میون لِسٹ چھُ فیاض سکارپیو سُہ ہسا چھُ وٕنکیٚس پرٛٮ۪تھ کُنہِ جایہِ نیران گوٗگلَس پٮ۪ٹھ تہِ پرٛٮ۪تھ کُنہِ جایہِ نیران ییٚتہِ بہٕ میسیج کَرٕ تَتہِ چھِ نیران سُہ فیاض سکارپیو یُس یہِ فیاض سکارپیو چھُ ناو أزکہِ مےٚ وَنان کہِ فیاض ٹایگر ٲسۍ تَتھ وَنان کیازِ تَتھ چھُ ناو تھوٚومُت فیاض ٹایگر ٹایگر سٕنٛز خصوٗصیت کیاہ چھِ آسان تُہۍ چھِو وۄنۍ بَنیوٕ تۄہہِ ٹایگر وٕنکیٚس تہٕ ٹایگر سٕنٛز خصوٗصیت کیاہ ٹایگر سٕنٛز جاے خصوٗصیت آسان کیاہ سُہ چھُنہٕ کھۄژان کٲنٛسے کیازِ تٔمۍ سُنٛد یہِ سٹنٛٹ روزِ یَتھ منٛز پارٹی منٛز تہِ کیاہ روزِ کیازِ تٔمِس ہیٚکہِ نہٕ کانٛہہ کینٛہہ کٔرِتھ سُہ چھُ تیز تہِ آسان ٹایگر چھُ تیز تہِ آسان تٔمِس منٛز چھُ آسان بدل بدل وۄٹھ تُلنٕچ طٔریٖقہٕ تہِ آسان وۄٹھ تہِ چھُ واریاہ سُہ جمپ کران بٔڑۍ بٔڑۍ جمپ تہٕ تُہُنٛد جمپ کوتَن تانۍ آسہِ سون آسہِ واریاہ جمپ مگر سون آسہِ کُس سون آسہِ زبردست سُہ جمپ سون پیٚیہِ اَسہِ ٹھارِ نہٕ پَتہٕ کٕہٕنۍ اَتھ لاگنَس یُس یہِ سٲنۍ پارٹی چھِ بی جے پی یہِ چھِ سُہ پارٹی یُس زبردست پارٹی چھِ اَسہِ بی جے پی نہ یُس تۄہہِ جمپ ترٲیِو سُہ کوٗتاہ زیوٗٹھ آسہِ سُہ آسہِ واریاہ زیوٗٹھ کوٗتاہ لگ بگ سَتھ فٕٹ علاوٕ علاوٕ آسہِ سَتھ فٕٹ علاوٕ آ سُے آسہِ یوٗت ٹایگر چھُ ناو تَتھ یۄس تۄہہِ گٲڑۍ کٔرِو اِستعمال تَتھ تہِ آسہِ وۄنۍ ٹایگرٕے لیکھِتھ سۄ تہِ آسہِ وۄٹھ تُلان سُہ تہِ آسہِ زَبردست تَتھ تہِ تھاوو ناو ٹایگرٕے ٹھیٖک فیاض ٹایگر چھُ ناو مےٚ کوٚروٕ تۄہہِ آز ناو پَنُن چینج تۄہہِ چھُو فیاض ٹایگر وٕنکیٚس گوٚوُ تۄہہِ نوٚو تخلص یُس چھُو تۄہہِ ٹایگر فیاض ٹایگر تہٕ ٹایگر سٕنٛز کٲم روزیا یِتھٕے پٲٹھۍ کَرٕنۍ یِتھ پٲٹھۍ سکارپیو اوس نَژان کہِ ٹایگر تُلہِ وۄٹھ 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 نہ نہ یِتھٕے پٲٹھۍ یِتھ پٲٹھۍ أسۍ روزان بھاے پَنٕنۍ کٲم کَران ٹھیٖک آ یوٗتَس کیٛاہ روزِ یوٗتَس روزِ سون میسیج جاے سون یوٗت گژھِ نہٕ ڈرٛگسَس کُن لَگُن کِہیٖنۍ خٲلی گژھِ گِنٛدٕنۍ بیٚیہِ گژھِ پَرٕ سون یوٗت یِمو گرٛیجویشَن کٔرمٕژ تِہِنٛدِ خٲطرٕ کَرناوو کینٛہہ کَرو مودی جی یَس سۭتۍ کَتھ أمِس شاہ صٲبَس کَرو رٔوِندر رینا جی یَس سۭتۍ کَرو کَتھ کیازِ یِمَن دیناوو کینٛژھا نوکری کِنۍ دیناووکھ یِمَن خٲطرٕ پَتہٕ وٕچھو تِہُنٛد اَگر تِمو نوکری تیٚلہِ کٔر اَگر تِمو نوکری ژھٲنٛڈ تیٚلہِ دِمو نوکری دیناوو کینٛہہ تَتھ پٮ۪ٹھ کَرو ضروٗری أمِس شاہ صٲبَس رٔوِندر رینا جی یَس سۭتۍ تُہۍ گٔژھِو تَتھ بارَس منٛز ہوم مِنِسٹر سَمکھٕنۍ آ أسۍ گژھو تور سَمکھو أسۍ سَمکھو تٔمِس جلدی کر گٔژھِو یہِ لُکھ چھِنہ وٕچھان تُہۍ کر گٔژھِو أسۍ گژھو جلدی تور سَمکھٕنۍ تِمن سۭتۍ سَمکھو أسۍ ضروٗری کیازِ تِمن سۭتۍ چھِ مُلاقات کَرُن تِمن سۭتۍ تٔمۍ اوس ووٚنمُت ییٚلہِ بہٕ دہلی گوٚوُس بہٕ پَتہٕ ووٚن تٔمۍ ہے اَگر یور چھُ آمُت یہِ کیازِ چھُنہٕ مےٚ نِش آمُت مےٚ ٲس تَمہِ دۄہ ایمرجنسی بہٕ اوسُس تَمہِ دۄہ لُکن مُلاقات کرنہِ گوٚمُت تور تَوے اوسُس تور تُہُنٛد منشوٗر کیاہ آسہِ سون منشوٗر آسہِ یِہے لُکن ساتھ دیُن ٹھیٖک ڈرٛگسَس سۭتۍ نہٕ لُکن دیُن پَکنہٕ کِہینۍ خٲلی دیُن گِنٛدنَس کُن تَوجوٗد کیاہ تَوجوٗد بیٚیہِ وَنیکھ وۄنۍ مےٚ ناو کیاہ تھٲنۍ ییٚمہِ گامُک اکھ ناو سُہ کر پَنُن ناو بیٚیہِ دوہراو ژٕ ییٚتٮ۪ن کیاہ چھُ تھوٚوُ تۄہہِ ناو تخلص آز اَسہِ تھوٚو ناو پَنٕنِس اَسہِ تھوٚو مےٚ تھوٚو ناو پانَس فیاض ٹایگر کیاہ ٹایگر أزکہِ پٮ۪ٹھ وَنو تۄہہِ لُکھ ٹایگر صٲب آ فیاض ٹایگر چھُ مےٚ ناو ٹھیٖک تَتھ چھِ تَمام اَشرو ووٚنمُت ٹایگر ژٕ سۭتۍ ناو فیاض ٹایگر ٹھیٖک تۄہہِ آیوٕ پَتہٕ پارٹی ہِنٛز ہِدایت ٹایگر تھٲیِو آ اَسہِ آیہِ پَتہٕ تہِ آرڈر تُہۍ تھٲیزیو فیاض ٹایگر ناو ٹھیٖک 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 نہ فیاض سکارپیو نہٕ کینٛہہ فیاض ٹایگر ٹھیٖک
یم ٲسۍ اسہِ سۭتۍ فیاض سکارپیو یِمن اوس امہِ برونٛٹھ اوس سکارپیو تخلص تہٕ آز کوٚر یِمو شُپینس منٛزٕے پَنُن ناو چینج یِمو تھوٚو ٹایگر کہِ ییٚتہِ وٕچھ یِمو جنگلات تہٕ اَمہِ پَتہٕ تھوٚو یِمو پَنُن ناو ٹایگر تہٕ یہِ روزِ برونٛٹھ کُن تہِ جٲری أمۍ سُنٛد دِیُت ٹایگر تخلص. فِلحال دِیِو اِجازت. خۄدا حافظ. یُس یہِ یُس اَسہِ ژھٔٹی پورہ بیمنا چھِ اَسہِ یِمن چھِ ایرِگیشن کیاہ تھٲے أسۍ کرو آر اینٛڈ بی یَس پی ایم جی یَس یِم حظ کران گُزٲرِش تۄہہِ کیاہ آر اینٛڈ بی یَس تۄہہِ کیاہ چھُ یہِ تھوٚمُت ژھٔٹۍ پٲٹھۍ ایرِگیشن کیاہ چھُ تۄہہِ بیٚنا یہِ تھوٚمُت ڈی سی صٲبَس تہِ کران گُزٲرِش ایل جی صٲبَس تہِ کران گُزٲرِش یُس اَسہِ ژھٔٹۍ پورہ چھُ اَسہِ یہِ ایرِگیشن اَتھ منٛز ٲسۍ جلد سے جلد کٲم کیازِ یہِ ہسا چھُ واریاہ مجبوٗری اَمِچ کٲم ایرِگیشن تہٕ یہِ فٕلڈ کَنٹرول چھُ اَسہِ ییٚتہِ یہِ اَصٕل یِمن سۭتۍ یِمن جاین سۭتۍ لٲگۍ سۄ فٹوفٹ کٲم بیمنی پورہ تَتھ چھَنہٕ کٲمٕے لاگان ایرِگیشن ڈی یُس بیمنی پورہ ایرِگیشن ڈی چھُ تُہۍ کیاہ چھُو تَتھ کٲم لاگان آر اینٛڈ بی یَس تہِ کران گُزٲرِش ٹینڈر نیٖرِتھ چھُس آر اینٛڈ بی یَس تہِ کران گُزٲرِش ڈی سی صٲبَس تہِ کران گُزٲرِش یِمِس أمِس شاہ صٲبَس تہِ کران گُزٲرِش تَمامَس کران گُزٲرِش یُس اَسہِ یہِ ٹینڈر چھِ اَسہِ کٔڑمٕژ آر اینٛڈ پورہ یہِ چھِ اَسہِ ٹینڈر کٔڑمٕژ بیمنی پورہ ٹینڈر مگر ژھٔٹی پورہ مگر یہِ ہسا گژھِ جلد سے جلد کٲم لاگناوٕنۍ کیازِ یہِ ہسا چھُ 30 کرور رۄپیَن ہٕنٛز کٲم یہِ ہسا گژھِ جلد سے جلد کٲم لاگٕنۍ. یِم ٲسۍ فیاض صٲب اَسہِ سۭتۍ فیاض سکارپیو یِمو ناو تھوٚو آز ٹایگر تہٕ فِلحال دِیو تُہۍ سٲنِس یَتھ لایوَس اِجازت تہٕ دُبارٕ کرو تۄہہِ سۭتۍ مُلاقات. توٚتَن آیہِ خۄدا حافِظ.